ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معرفت منٛز کتابہِ ہٕنٛدۍ کرے اَسہِ وٕنیُک تامَتھ ٲٹھ باب مکمل، یعنی أسۍ واتے پیج نمبر 138 تامَتھ، ییٚمیُک ٲخری شعر اوس، وَنَے اَتھ پٮ۪ٹھ مثالا یُد تھاوَکھ دھیان، جوانا اکھ شۄنٛگِتھ اوسُے بہ میدان۔ وۄنۍ پَرو أسۍ نٔیِم باب، ییٚمیُک عنوان چھُ غفلت نِش بچنہٕ باپتھ شۄنٛگمٕتِس شخصہٕ سٕنٛز مثال۔ وَنَے اَتھ پٮ۪ٹھ مثالا یُد تھاوَکھ کَن، لَگَے دِل کیو کَنو تھٲوۍ زٮ۪م مےٚ کُن ظۄن۔ بہ میدانا اکھ جوانا مست در خواب، شۄنٛگِتھ سُے اوس گوٚمُت محو در خواب۔ ہٮ۪سو ڈوٚلمُت تہٕ پیٚمٕژ تس نِندٕر ٲس، بہ بے ہوشی یَلَے تس نس تہٕ بیٚیہِ ٲس۔ تمازت آفتابٕچ تاپچی کرٛاے، دپان سۄرپھا پکان ووتُے بہ آں جاے۔ شُہُل ژھاران سۄرُپھ أتھۍ جایہِ ووتُے، گوٚمُت اوس شیہلہِ باپتھ آرٕ کوتُے۔ جوانا تٔمۍ وُچھِ یَلہٕ ٲس تھٲوِتھ، سُہ موتن تھوومُت زن نِندرِ سٲوِتھ۔ وُچھِ ییٚلہِ حال سۄرپھن موقعہٕ تس آو، جوانس میادسٕے منٛز نستہِ کِنۍ ژاو۔ أتھۍ اندر طرفِ دیٖگر اکھ سوارا، اوٚتن ووتُے تہٕ وُچھ تٔمۍ حال وارا۔ کرییَن کھوٗر گُرۍ سۭتۍ تٔمۍ بہ ایٖں ظۄن، بہٕ واتے برونٛہہ جوان شۄنٛگمُت بچاون۔ مگر سۄرپھن دیُتُس کتہِ موقعہٕ تَے وکھ، سوارن وُچھ پریشٲنی گٔیس سخ۔ عنایت عقلِ کُل اوسُے تٔمِس راش، ذرا سونٛچُن تسٕنٛدِ بچنٕچ گٔیس آش۔ اتھس منٛز کمچہِ اوسُس تتھ کوٚڈُن واش، سپُن بیدار شۄنٛگمُت زن تھوٚکُس گاش۔ دِوان پٮ۪ٹھ تازنِس تازُن جوانس، وسان اوس خوٗن تس پرٛٮ۪تھ اُستخانس۔ دپان یا رب بلایے آسمٲنی، مُسلط کیازِ کٔرتھم ناگہٲنی؟ ونان چھُس ونتہٕ کیٛاہ دیُتمُت چھُمے زکھ، کران چھُکھ شۄنٛگمٕتِس پٮ۪ٹھ قہر تَے ژکھ۔ نہٕ زانتھ نَے چھُمے دیُتمُت مےٚ آزار، ژےٚ وہلووُتھ مےٚ جسمُک ماز یکبار۔ سوارن کانٛہہ کتھا ؤنۍنس نہٕ زِنہار، گُرِس برونٛہہ برونٛہہ کران چھُس کمچہِ ہٮ۪تھ لار۔ جوان اوسُے دوان ؤسۍ ؤسۍ پٮ۪وٲنی، سوار اوسُس پٮ۪ٹھے کمچہِ دِوٲنی۔ سپُن تس کمچہِ زخمو جسم پوٚر داغ، ژلان کرٛوہ ژۄمبر ٲخٕر ووت درباغ۔ جوانس سورمُت اوس تاو تَے توش، پتھر پیوٚو بر زمیٖن گوٚو سخت بے ہوش۔ سوارن آب چھیٚکۍ چھیٚکۍ کوٚر سُہ بیدار، دِمے نا سۄکھ کرت رُس واتہٕ بے وار۔ سڑیمٕتۍ مٮ۪وٕ باغٕکۍ تھٲوۍنس پیش، کھٮ۪وان گوٚو بیٖمہٕ کمچِکہِ تَے جوان تریش۔ کران تھکھ تَے پٮ۪وان چھُس کمچہِ برسر، سپُن تس سیٖم بدنس زٲلۍ پنجر۔ یوٚتامَتھ اکھ زٕ ترٛکھ تٔمۍ مٮ۪وٕ کھیوٚوُن، گُرِس برونٛہہ برونٛہہ سُہ ترٛووُن دورٕ نووُن۔ ژٹان گوس نیزٕ تَے بیٚیہِ کمچہِ سۭتۍ ماز، درٛۄکو سۭتۍ تس جوانس ٲس گوٚو باز۔ جوان رۄبس ونان وُنۍ بوزتم داد، مےٚ کوٚرنم ییٚمۍ سُوارن داد و بیداد۔ چھُ ظٲلِم رامہٕ ہوٗنِس بٔلۍ پیوٚمُت ناو، یہِ رامہٕ ہوٗنۍ سُنٛدُے وۄستاد کس زاو۔ یِہوٚے ما موت ملک الموت سُنٛدُے، نتہٕ ما بلکہِ تٔمۍ سٕنٛدِ کھۄتہٕ تُنٛدُے۔ دپان اوس تس ژٕ عزرٲییل کتہِ آکھ، مےٚ روٚس ون ٲے نا کانٛہہ بوزنَے بیٛاکھ۔ وسان ٲسِس پوٚتُس پتہٕ تازنٕکۍ ٹاس، پتھر پیوٚو بُتھۍ کِنی سورُے ؤتھِتھ آس۔ یہِ کینٛژھا تٔمۍ کھیوٚمُت اوس یَچھِ تہٕ بیٚیہِ جان، ؤتھِتھ سورُے تہِ آوُس سۄرپھسٕے سان۔ گٔژھِتھ بے ہوش، ہوشس آو یامت، سُوارس کھۄر رٔٹِن تٔمۍ از ندامت۔ ووٚنُن تس عٲجزی سان یارِ جٲنی، ژےٚ بخشٲوٕتھ دُبارے زندگٲنی۔ لگے اتھ حکمتس وندے بہٕ زُو جان، مےٚ بدگویی کٔرٕم تھووُتھ نہٕ تتھ دھیان۔ مسیحا وقتُکُے چھُکھ بے شک و ریب، ژھیٚنِم زٮ۪و کُن کٔرمَے ناو تَے عیب۔ دِوان چھُکھ مۄردٕ جانن زُو تہٕ بیٚیہِ آش، وندے أچھ زندگی دِژتھم ژےٚ نٔو راش۔ اِشارن منٛز ژٕ یُد ونہکھ کمو کاس، بہٕ ما گژھٕ ہا خجل کرٕ ہا نہٕ بکواس۔ مےٚ ووٚنمَے نوٚن تہٕ پوشیٖدٕ سٮ۪ٹھاہ بد، بخش تم پاپ بس اے شاہِ ارشد۔ کٔرِو نا طائفٕکہِ بازارٕچ یاد، ضمانت میلہِ ہم گژھِ ہا مےٚ دِل شاد۔ بہٕ چھُس جٲہِل تہٕ چھم گُنہٕچ ندامت، عطا کٔرنو خداین استقامت۔ شُہُل جٲہِل کران چھُے ییٚتھۍ کُلِس تل، ژٹان لنجہِ تٔتھۍ کُلِس والان چھُس دِل۔ مگر آسان یُس کُل چھی ثمردار، کنٮ۪ن بدلہٕ دِوان چھُے پھل تہٕ اسمار۔ نباتاتن چھِ یِتھۍ عادات و اطوار، ژےٚ نِش وۄمید زٔر چھم اے نیکوکار۔ بخشتو چھُکھ ژٕ خاص الخاص اللہ، کٔرٕم گنٛدٕ زٮ۪و تہٕ دِل اوسُس بہٕ گُمراہ۔ جوابن ووٚن سُوارن تس جوانس، مےٚ چھنہٕ کانٛہہ ژکھ، دِژاوُتھ درٛوتھ پانس۔ اِشارن منٛز بہٕ یُد ونہٕ ہے سۄرپھٕ سُنٛد حال، ژٕ موٚرمُت آسہِ ہٮ۪کھ بوٗزِتھ سُہ احوال۔ امی سۄرپھن زٕ جنت بابہٕ آدم، نٮ۪بر کڑنوو ژھٕننس غم تہٕ ماتم۔ امی کڑنوو جنتٕکہِ جامہٕ نالے، لٔبِتھ وق ساسہٕ بٔدۍ أمۍ لٲگۍ زالے۔ بہٕ کیٛاہ کرٕ ہے، یہِ چھُے احسانِ بٲری، سُہ خٲلق سارنٕے چھِس بندٕ سٲری۔ یہِ سورُے چھُے عنایت مہرِ داور، نتے ونتم ژٕ ییٚتہِ کُس کس چھُ یاور۔ تٔمی ترٛووُم دِلس منٛز چون اخلاص، پناہ چھُے تٔمۍ سُنٛدُے با عام و ہم خاص۔ تٔمِس کُن صبح و شامن روز سرخم، پناہ یس تٔمۍ دیُتُے تس ونتہٕ کیٛاہ غم۔ ندامت چی أچھو کِنۍ کر رواں جوے، ژٕ چھل اشہِ وانہِ پننے پایہِ مہ روے۔ مےٚ بوٚرمے لول ظٲہِر اوس یُد گٲز، لبکھ پھل یُد ژٕ لاگکھ رازٕ سُنٛد پٲز۔ کٔرٕے تٔمۍ پٲزنٕے ییٚلہِ عذر خٲہی، لٔبٕے تٔمۍ رٲومٕژ بیٚیہِ قربِ شٲہی۔ نٔیِم باب گوٚو مُکمل۔ ناظریٖن، نٔیِس بابس منٛز پرو أسۍ۔ توبہٕ تہٕ ندامت چھے بندس خدایی دربارس منٛز روومُت مقام حٲصِل سپدنٕچ ضمانت۔ پٲز تہٕ بُجہِ ہٕنٛز مثال۔